السلام علیکم، اُمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، رۄب تھٲینو صحت سلامت۔ آز بناو بہٕ ریسپی دانہِ وَل کۄرمہٕ۔ تَمہِ خٲطرٕ اوٚن مےٚ یہِ ماز، کہِ ماز گژھِ کِتھ کٔنۍ آسُن، پھُہُر پھُہُر گژھِ آسُن ماز۔ تہٕ بیٚیہِ أنۍ مےٚ یِم کینٛہہ مصالہٕ، ثوبوٗت مصالہٕ، یِم وَنو بہٕ پَتہٕ، ییٚمہِ ساتہٕ یِم ایڈ چھِ اَتھ کَرٕنۍ، تَمہِ ساتہٕ وَنو بہٕ یِم کیٛاہ کیٛاہ مصالہٕ چھِ۔ بیٚیہِ اوٚن مےٚ یہِ گَنٛڈٕ اَکھ کترٲیِتھ، بیٚیہِ تھٲے مےٚ یِم کینٛہہ رۄہَن پھٔلۍ۔ یَپٲرۍ کِنۍ اوٚن مےٚ یہِ پریشر کُکر، ترٛاوو یہِ ماز گۄڈٕ یَتھ منٛز۔ بسم اللہ۔ ماز ترٛوو مےٚ پریشر کُکرَس منٛز، یَتھ ترٛاوو پٮ۪ٹھٕ آب۔ بسم اللہ۔ آب گژھِ ترٛاوُن تیوٗتاہ، یَتھ منٛز ماز سورُے کَور گژھِ۔ اَمہِ پَتہٕ تھاوو أسۍ یہِ اِنگِتھ پریشر کُکر، پٮ۪ٹھٕ تھاوہوس یہِ ٹھانٛڈ، یوٚتامَتھ گرٛٮ۪کھ یی۔ تَمہِ پَتہٕ وَنہٕ بہٕ یَتھ کیٛاہ چھُ دوٚیِم سٹیپ کَرُن۔ دانہِ وَل کۄرمہٕ چھِ بَناوان، اَمہِ خٲطرٕ چھِ دانہِ وَل کَڑٕنۍ ضروٗری۔ سۄ کَڑو أسۍ تازٕ ییٚتٮ۪ن آنٛگنَس منٛز۔ یہِ چھِ مےٚ آنٛگنَس منٛز بیٛاکھ وٲر بَنٲومٕژ۔ بسم اللہ۔ یہِ چھِ مےٚ ییٚتٮ۪ن دانہِ وَل آنٛگنَس منٛز بیٚیہِ۔ ہُم گٔے ہُپٲرۍ کِنۍ سٹرابٔری، سٹرابٔرِیَن چھِ واریاہ اَصٕل پھٕلَے، واریاہ زبردست پھٕلَے چھِ سٹرابٔرِیَن۔ یہِ گوٚو وۄستہٕ ہاکھ بیٚیہِ ہَن۔ یہِ گٔے دانہِ وَل۔ تُہۍ وٕچھِو دانہِ وَل کۭژاہ رٕژ چھِ، یہِ کۭژاہ گٔنۍ چھِ۔ یَپٲرۍ کِنۍ چھِ مےٚ اَتھ رُہَن بَنومُت یَپٲرۍ کِنۍ۔ بسم اللہ، گۄڈٕ کَڑو أسۍ دانہِ وَل۔ ماشاء اللہ، تُہۍ وٕچھِو، یہِ کۭژاہ سبٕز دانہِ وَل، یہِ کۭژاہ تازٕ تازٕ دانہِ وَل چھِ۔ ییٚلہِ اِنسان پانہٕ چھِ محنتہٕ سان بَناوان وارِ منٛز، پَتہٕ چھِ خۄش کَران اِنسانَس یہِ پنٛنہِ محنتُک بَناوُن۔ بیٚیہِ کیٛاہ چھِ اَتھ خاص صِفت آسان پنٛنہِ وارِ منٛز بَنٲومٕتِس، تازٕ، ییٚمہِ ساتہٕ خۄش کَرِ اِنسانَس، ییٚمہِ ساتہٕ ضوٚرَتھ آسہِ، تَمہِ ساتہٕ کَرِ اِنسان اَمے ساتہٕ تازٕ تازٕ۔ بازرٕکۍ چھِ آسان واریاہ ٹایمٕچ۔ ماشاء اللہ، تُہۍ وٕچھِو، یہِ کۭژاہ گٔنۍ چھِ۔ تُہۍ وٕچھِو، ییٚتٮ۪ن کوٗتاہ رُت چھُ مےٚ یہِ ٹٮ۪ٹھوَن کُل درٛوٗٹھمُت۔ تُہۍ وٕچھِو، یہِ کوٗتاہ اَصٕل چھُ۔ یَتھ چھِ کَٹھ بہٕ اَکہِ دۄیہِ لَٹہِ کَران ؤریَس منٛز۔ یہِ تہِ ہاوہو بہٕ تۄہہِ کُنہِ ساتہٕ بیٚکِس ویٖڈیوَس منٛز۔ یہِ کوٗتاہ ضروٗری، یہِ کۭتہَن چیٖزَن ہٕنٛدِ خٲطرٕ چھُ بہتر۔ تَمہِ خٲطرٕ بَناوٕ بہٕ اَکھ ویٖڈیو۔ یہِ کوٗتاہ رُت چھُ، یَتھ چھَس بہٕ پٮ۪ٹھ ٹَکھ کَران، کوٗتاہ اَصٕل۔ مازَس آیہِ گرٛٮ۪کھ، یَتھ کھوٚت یہِ پھوٚس ہیوٗ یہِ پٮ۪ٹھ کُنَتھ۔ یہِ گژھِ ضروٗری یَتھ نٮ۪بَر کَڑُن۔ یہِ چھُ آسان یَتھ منٛز بٕلَڈ، خوٗن آسان مازُک۔ یہِ گژھِ ضروٗری نٮ۪بَر کَڑُن، نَتہٕ چھِ گژھان اِنسان بٮ۪مار۔ بسم اللہ۔ یہِ گژھِ سورُے کَڑُن نٮ۪بَر، چاہے کِتھ کٔنۍ تہِ آسہِ تۄہہِ ماز رَنُن، مگر گۄڈٕ گژھِ گرٛٮ۪کھ دِنۍ ماز، یہِ گژھِ اَسہِ نٮ۪بَر کَڑُن ضروٗری۔ یہِ چھُ آسان خوٗن یَتھ منٛز، یہِ چھُ آسان کینٛہہ مَل خوٗن، یہِ گژھِ ضروٗری نٮ۪بَر کَڑُن۔ یہِ کوٚر مےٚ یَتھ سورُے نٮ۪بَر، یہِ گوٚو رِموٗ یَتھ سورُے یہِ پھوٚس وغیرہ۔ وۄنۍ کَرو یَتھ کٲم، یہِ گوٚو واریاہ صاف وۄنۍ ماز۔ یَتھ کَرو أسۍ وۄنۍ کینٛہہ یِم ثوبوٗتۍ مصالہٕ ییٚتٮ۪ن ایڈ۔ یِم ترٛاوٕ بہٕ یَتھ مرژٕوانٛگَن زٕ ترٛےٚ، بیٚیہِ ترٛاوَس یِم بَجہِ ٲلہٕ زٕ، سَبٕز ٲلہٕ زٕ، دالچیٖن کَلمہٕ اَکھ زٕ، بیٚیہِ ترٛاوَس یِم مرژٕ پھٔلۍ پانٛژھ شےٚ، رۄنٛگ زٕ ترٛےٚ، بیٚیہِ ترٛاوَس یہِ تیز پَتہٕ اَکھ۔ بسم اللہ۔ بیٚیہِ کَرہوس نُن چمچہٕ اَکھ اَتٮ۪ن اَکھ زٕ ایڈ۔ بسم اللہ۔ بیٚیہِ کَرو أسۍ ییٚتٮ۪ن اَتھ ایڈ یِم رُہَن پھٔلۍ زٕ ژور ثوبوٗتی۔ بسم اللہ۔ یَتھ کَرو أسۍ پریشر کُکرَس ٹھانٛڈ بنٛد۔ یَتھ دِمو أسۍ سِٹیٖم اَکھ زٕ۔ تَمہِ پَتہٕ ہاوٕ بہٕ یَتھ کیٛاہ چھُ دوٚیِم سٹیپ کَرُن۔ یہِ دانہِ وَل چھٔج مےٚ، یہِ کٔر مےٚ صاف۔ بیٚیہِ وٕچھ مےٚ یَتھ ما چھِ کینٛہہ گاسہٕ واسہٕ منٛز۔ وۄنۍ کَرو أسۍ ییٚتٮ۪ن یہِ چاپ، یہِ کتراوو أسۍ۔ بسم اللہ۔ یَتھ پٮ۪ٹھ اِنگِٹھ پٮ۪ٹھ تھاوٕ بہٕ یہِ کَڑٲے۔ بسم اللہ۔ اَتھ منٛز ترٛاوو یہِ زامُت دۄد۔ دۄد گژھِ آسُن مٔدُر، دۄد گژھِ نہٕ ژوٚک آسُن کینٛہہ، تَتھ چھِ تیٚلہِ چانسِز پھٹنٕکۍ آسان۔ اگر کوٗشِش گژھِ کَرٕنۍ گَرے دۄد زیٚوراونہٕ خٲطرٕ۔ بسم اللہ۔ اَمہِ پَتہٕ ترٛاوٕ بہٕ یَتھ یہِ ٹھوٗل اَکھ۔ بسم اللہ۔ مگر یَتھ گژھِ تھاوٕنۍ کھَلَن چالوٗ تیٖتِس کالَس، ییٖتِس کالَس اَتھ گرٛٮ۪کھ یی۔ یَتھ گژھِ نہٕ کھَلَن چَمچہٕ کھالٕنۍ ہیوٚر کِہیٖنۍ تہِ تیٖتِس کالَس، بیٚیہِ گژھِ یہِ ٹھوٗل یَتھ سۭتۍ پوٗرٕ پٲٹھۍ مِکٕس گژھُن، تِکیٛازِ کہِ ییٚمہِ سۭتۍ چھِ اَتھ کَم چانسِز، واریاہ کَم چانسِز آسان پھَٹنٕکۍ۔ مگر اگر یَتھ گرٛیٚکہِ تامَتھ کھَلَن تھاوو بنٛد، تیٚلہِ ہیٚکہِ پھٔٹِتھ، اس لیے گژھِ نہٕ یَتھ منٛز چونٛچہِ کھالُن کِہیٖنۍ تہِ۔ یوٗت کال اَتھ گرٛٮ۪کھ یی برابر۔ تُہۍ وٕچھِو، یہِ کِتھَے کٔنۍ گژھِ اَتھ گۄڈٕنٮ۪تھ گرٛٮ۪کھ کھسٕنۍ، تیوٗت کال گژھِ نہٕ یَتھ چمچہٕ کھالُن ہیوٚر کینٛہہ، تیوٗت کال گژھِ اَتھ کھلَن تھاوٕنۍ چالوٗ۔ تُہۍ وٕچھِو، یَتھ آیہِ یہِ گرٛٮ۪کھ اَصٕل پٲٹھۍ۔ ییٚتٮ۪ن کَرو أسۍ یَتھ ایڈ سَبٕز ٲلہٕ زٕ ژور بیٚیہِ۔ بسم اللہ، تِکیٛازِ سَبٕز ٲلہٕ سۭتۍ چھُ اَتھ اَصٕل فلیور یِوان۔ سَبٕز ٲلہٕ چھِ پٮ۪وان زیادَے پَہمَتھ ایڈ کَرنہِ۔ گرٛٮ۪کھ دِمو اَتھ بیٚیہِ أکِس دۄن مِنٹَن، زیادٕ نہٕ کینٛہہ۔ تَمہِ پَتہٕ تھاوو أسۍ ییٚمہِ پٮ۪ٹھ پَتھر، أنٛگِتھ پٮ۪ٹھ۔ وٕچھو ماز کوٗتاہ چھُ سیٚنیومُت۔ ماشاء اللہ، تُہۍ وٕچھِو، ماز چھُ 90% سیٚنیومُت۔ یہِ گژھِ یِتھَے کٲٹھۍ سیٚنُن۔ 10% چھُ گژھان اَمہِ پَتہٕ یہِ دانہِ وَل سۭتۍ دۄدَس سۭتۍ تیار۔ یَپٲرۍ کِنۍ اوس مےٚ اَتھ تِلَس منٛز گَنٛڈٕ کوٚرمُت فرٛاے، سُہ تھوٚو مےٚ سایڈَس کُن پیسٹ بَناونہٕ خٲطرٕ۔ أتھۍ تِلَس منٛز ترٛاوٕ بہٕ یہِ ماز۔ بسم اللہ۔ یہِ کَرو أسۍ 50% فرٛاے، زیادٕ چھُنہٕ یہِ فرٛاے کَرُن کینٛہہ۔ مازَس لوٚگ یہِ تھوڑا سا تٔلیُن، یَتھ لوٚگ یہِ ہلکہٕ ہلکہٕ گولڈن کَلر گژھنہِ۔ یہِ تھاوو أسۍ سایڈَس، یَتھ چھُنہٕ زیادٕ آسان فرٛاے کَرُن کِہیٖنۍ۔ بسم اللہ۔ یَتھ أنٛگِس پٮ۪ٹھ لاگو أسۍ یَپٲرۍ کِنۍ بیٚیہِ یہِ دۄد۔ بسم اللہ۔ اَتھ کَرو أسۍ ایڈ یہِ ماز۔ یہِ گژھِ یاد تھاوُن، یَتھ گژھِ نہٕ زیادٕ تٔلیُن دیُن کِہیٖنۍ، یَتھ دانہِ وَل کوٚرمَس یَتھ سۭتۍ ماز آسہِ ترٛاوُن۔ اگر تُہۍ سِٹٮ۪پ سِٹٮ۪پ یِتھَے کٲٹھۍ کٕہٕنۍ تہِ سِٹٮ۪پ مِس کٔرِو نہٕ کِہیٖنۍ، تُہۍ وٕچھزیو تۄہہِ گژھِوٕ برابر وازوانُک مَزٕ یُن گَرِ بَنٲومٕتِس دانہِ وَل کوٚرمَس۔ تۄہہِ گژھِوٕ باسُن أسۍ چھِ وازوان کھٮ۪وان کَتہِ تامَتھ خانٛدرَس پٮ۪ٹھ۔ یَتھ ترٛاوٕ بہٕ ییٚمے تِلہٕ منٛز تِلہٕ چمچہٕ اوٚڑ تہِ۔ بسم اللہ۔ کَرٕ یہِ سورُے مِکٕس۔ اَمہِ پَتہٕ کَرٕ بہٕ یَتھ ایڈ، یُس مےٚ یہِ گَنٛڈٕ اوس تھوٚمُت فرٛاے کٔرِتھ، اَتھ بَنوو مےٚ پیسٹ یَتھ مےٚ اَمہِ منٛز۔ یہِ تہِ کَرہوس ایڈ۔ بسم اللہ۔ اَمہِ پَتہٕ کَرو أسۍ یَتھ یہِ ماز رَس ایڈ۔ بیٚیہِ ترٛاوو أسۍ یہِ ماز رَس یَتھ منٛز۔ بسم اللہ۔ یہِ ترٛاوو أسۍ یَتھ چھانہِ منٛز۔ یِم اَتھ ثٲبِت مصالہٕ چھِ اَسہِ ترٛٲومٕتۍ، تِم روزن سٲری یَتھ منٛز۔ رَس گژھِ اَتھ منٛز ایڈ۔ ییٚتٮ۪ن ترٛاوو أسۍ یَتھ بیٚیہِ نُنہٕ چمچہٕ اَکھ زٕ۔ بسم اللہ۔ بیٚیہِ ترٛاوہوس لیٚدٕر چمچہٕ اَکھ۔ یَتھ چھِ ترٛاوان، دانہِ وَل کوٚرمَس چھِ لیٚدٕر ترٛاوُن پٮ۪وان ضروٗری، مگر چھَس پٮ۪وان کَمٕے ترٛاوٕنۍ، زیادٕ نہٕ کینٛہہ۔ بیٚیہِ ترٛاوہوس یہِ گرم مصالہٕ اَکھ چمچہٕ۔ بیٚیہِ ترٛاوہوس یہِ دانہِ وَل پوڈَر اَکھ چمچہٕ۔ بیٚیہِ ترٛاوہوس یہِ بٲدیان پوڈَر اَکھ چمچہٕ۔ یِم کَرو أسۍ سٲری مصالہٕ یَتھ منٛز مِکٕس۔ یہِ چھِ تہِ تھوڑا سا یہِ رَس گژھِ اَتھ شرٛوپُن، یہِ گژھِ موٚٹ پَہمَتھ گژھُن، تَمہِ پَتہٕ وَنہٕ بہٕ یَتھ کیٛاہ چھُ دوٚیِم سِٹٮ۪پ۔ وۄنۍ کَرو أسۍ ییٚتٮ۪ن یَتھ مرژٕوانٛگَن چمچہٕ اَکھ زٕ ایڈ۔ مرژٕوانٛگَن کَرہوس کَمٕے، تِکیٛازِ اَتھ چھُ مےٚ ثوبوٗت مرژٕوانٛگَن ترٛوومُت۔ بیٚیہِ ترٛاوہوس زیوٗر۔ اگر تۄہہِ زیوٗر پوڈَر آسِوٕ، تُہۍ ہیٚکِو سُے ترٛٲوِتھ ییٚتھَس۔ اگر نہٕ، تیٚلہِ ہیٚکِو تُہۍ یِہوٚے ترٛٲوِتھ زیوٗر۔ مگر یہِ گژھِ تھوڑا سا کرٛیش ہیوٗ کَرُن اَتھَس پٮ۪ٹھ۔ بسم اللہ۔ بیٚیہِ ترٛاوہوس یہِ، یہِ چھُ اوپشنَل میتھِ مصالہٕ ترٛاوُن۔ اگر تُہۍ یژھِو، تُہۍ ہیٚکِو یہِ سِکِپ تہِ کٔرِتھ۔ ویسے اَمہِ سۭتۍ چھُ اَصٕل وازوان مُشُک یِوان، واریاہ اَصٕل فلیور یِوان۔ یہِ چھِ پَنٕنۍ مرضی۔ یہِ مَٹیو واریاہ، یہِ کیٛاہ، واریاہ مَٹیو یہِ اَصٕل۔ یَتھ پویِنٛٹَس پٮ۪ٹھ کَرو أسۍ یَتھ دیسی گٮ۪و زٕ چمچہٕ ایڈ۔ بسم اللہ۔ بیٚیہِ کَرو أسۍ ییٚتھَن، یہِ اَکھ کَتھ گژھِ تھاوٕنۍ یاد، دانہِ وَل کوٚرمَس گژھِ لاسٹ کِس پویِنٛٹَس پٮ۪ٹھ ترٛاوٕنۍ دانہِ وَل، تِکیٛازِ اَتھ چھُ روزان سَبٕز کَلَر تہِ اَصٕل پٲٹھۍ، بیٚیہِ چھِ روزان واریاہ زبردست گژھان۔ کینٛہہ چھِ کَران یہِ غلطی، گۄڈٕنٮ۪تھٕے چھِ کَران اَتھ دانہِ وَل ایڈ، نہ تہِ چھُنہٕ کَرُن اَتھ کینٛہہ، اَتھ چھُ لاسٹ کِس پویِنٛٹَس پٮ۪ٹھ کَرُن یہِ ایڈ۔ بسم اللہ۔ ییٚلہِ تۄہہِ باسہِ یہِ گٔے 99% تیار، تہٕ پَتہٕ گژھِ اَتھ لاسٹَس ترٛاوٕنۍ دانہِ وَل، بیٚیہِ گژھِ ترٛاوُن گٮ۪و اَکھ زٕ چمچہٕ۔ ویسے چھُ گٮ۪و اوپشنَل، ویسے اَمہِ سۭتۍ چھُ مَزٕ گژھان زیادٕ پَہمَتھ گٮ۪وٕ سۭتۍ۔ بَس، یَتھ چھِ ییٚتٮ۪ن گرٛٮ۪کہٕ اَکھ زٕ دِنۍ تہٕ سون دانہِ وَل کۄرمہٕ چھُ تیار۔ سون دانہِ وَل کۄرمہٕ چھُ تیار گژھان۔ ماشاء اللہ، یَتھ چھُ واریاہ اَصٕل مُشُک یِوان، وازوانُک مُشُک چھُ یَتھ برابر یِوان۔ تُہۍ تہِ کٔرۍزیو اَکہِ لَٹہِ ٹرٛاے یہِ گَرِ پنٛنہِ بَناونٕچ۔ آز چھِ سارنٕے پنٛنہِ گَرِ سَبٕز سَبٕز دانہِ وَل تہِ آسان۔ تُہۍ بَنٲیزیو اَکہِ لَٹہِ دانہِ وَل کۄرمہٕ، تُہۍ وٕچھزیو یہِ کوٗتاہ سٕپیشَل چھُ گژھان۔ تُہۍ وٕچھِو، یَتھ چھُنہٕ کٕہٕنۍ تہِ چینج یِوان دانہِ وَل، ییٚلہِ لاسٹَس چھِ ترٛاوان، یہِ چھِ سَبٕز تہِ روزان، بیٚیہِ چھِ تیار تہِ گژھان زبردست، یَتھ چھِ فلیور تہِ واریاہ بیٹر گژھان۔ تُہۍ وٕچھِو، یہِ کوٗتاہ موٚٹ گوٚو دانہِ وَل کۄرمہٕ۔ ماشاء اللہ، تُہۍ وٕچھِو سون دانہِ وَل کۄرمہٕ کوٗتاہ سپیشل گوٚو، یہِ کوٗتاہ مَزٕدار گوٚو، یہِ کوٗتاہ موٚٹ تہِ گوٚو۔ تُہۍ وٕچھِو، کُنہِ جایہِ چھَوا تۄہہِ باسان دۄدَس کھنٛڈ بَنیمٕژ؟ اَکھ کھنٛڈ چھَوا تۄہہِ کُنہِ جایہِ گژھان نظرِ؟ ییٚلہِ دۄد آسہِ نہٕ فرٛٮ۪ش کِہیٖنۍ تہِ گژھِ نہ پھَٹہِ دۄد، ژوٚک گژھِ نہٕ دۄد آسُن کینٛہہ، دۄد گژھِ آسُن فرٛٮ۪ش۔ یہِ چھِ زبردست کۄرمہٕ بَنان، دانہِ وَل کۄرمہٕ بَنان۔ ماشاء اللہ، یہِ گوٚو تیار۔ یہِ مۄٹیو تہِ واریاہ اَصٕل۔ أسۍ تھاوو وۄنۍ یہِ پَتھر ییٚتھَس۔ بسم اللہ۔ وۄنۍ کَرو أسۍ یَتھ منٛز یہِ سٔرٕو۔ ماشاء اللہ، تُہۍ وٕچھِو، یہِ کوٗتاہ بہتر دانہِ وَل کۄرمہٕ بَنیو، یہِ کوٗتاہ مَزٕدار بَنیو، یہِ کوٗتاہ سپیشل بَنیو۔ تُہۍ تہِ بَنٲیزیو اَکہِ لَٹہِ گَرِ، اَکہِ لَٹہِ کٔرۍزیو کوٗشِش تُہۍ بَناونٕچ۔ یہِ چھُ واریاہ سپیشل ریسپی گژھان۔ بیٚیہِ تھٲیزیو مےٚ پنٛنٮ۪ن دُعاہَن منٛز شٲمِل۔ أزکہِ لَٹہِ یِنہٕ مٔشِتھ گژھِ مےٚ سبسکرایب کَرُن، کمنٹ باکسَس منٛز دیٖزیو پَنٕنۍ پَنٕنۍ راے۔ کُس کَتہِ پٮ۪ٹھ چھِ وٕچھان، تہِ تہِ لیکھزیو تُہۍ کمنٹ باکسَس منٛز۔ باقٕے چھَس بہٕ تُہنٛدٮ۪ن سبسکرایبرَن ہٕنٛز اِنتظار کَران، تُہنٛدٮ۪ن کمنٹَن ہٕنٛز اِنتظار کَران۔ أزکہِ لَٹہِ کٔرۍزیو مےٚ فُل سپورٹ۔ باقٕے بِہِو تُہۍ تہِ خۄدایَس حوالہٕ تہٕ أسۍ تہِ۔ السلام علیکم۔